اسلام علیکم، مےٚ چھُ پوٚرُ، مےٚ ہسا ری بہٕ گژھان ٹھیٖک. آز آوُس بہٕ أکِس سایٹہِ پٮ۪ٹھ، یہِ اوس اَسہِ آز برونٛٹھ 5-6 رٮ۪تھ چھِ کٔرمٕژ برونٛٹھ کٲم، تہٕ مگر گۄڈٕ چھِ مےٚ یہِ رِکویسٹ اَکھ، ویٖڈیو کٔرۍزیو شِیر، اگرے پَسنٛد آوُس ویٖڈیو تیٚلہِ کٔرۍزیو پَنٕنۍ فرٛٮ۪نٛڈ سٕنٛز ضروٗری ویٖڈیو شِیر. تہٕ آز آوُس بہٕ سایٹہِ پٮ۪ٹھ، چھِ اَتھ آز بَس 4-5 رٮ۪تھ کٔرمٕژ کٲم، ٹھیٖک چھا. تہٕ وَنُن چھُ مےٚ غرض، یہِ چھِ اَسہِ فاینَل گوٚمُت تہٕ یِم چھِ آز آمٕتۍ یور بَسہِ تہِ ماشاء اللہ، کٲم تہِ چھِ گٔمٕژ زَبردست، یِم پٲلچھِ وٲلۍ چھِ ٲسۍ مٕتۍ تِمو تہِ چھِ ماشاء اللہ کٔرمٕژ کٲم زَبردست، ٹھیٖک چھا. تہٕ آز ہاوو بہٕ تۄہہِ فُل مَکان یہِ، ٹھیٖک چھا. شیرو حال تہِ اَتھ، سُہ چھُ اِنکَمپٕلیٖٹ، مگر آ سُہ اوٚنو تۄہہِ بہٕ اینڈَس پٮ۪ٹھ. تہٕ چلو پَکو برونٛٹھ کُن. تُہۍ حظ ٲسِو فِستے یور بَسنہِ دۄہ؟ الحمدُاللہ، ہاں کِہیٖنۍ رِکَمنڈِڈ بِلکُل بِلکُل. ہیٚرِ نہ لایٹہِ درٛتَے یَلہٕ ہیٚرِ، تُہۍ ہیٚکِو وٕچھِتھ یہِ کوٚر اَسہِ یہِ مکان آز برونٛٹھ 4 رٮ۪تھ ماشاء اللہ، یِمو چھُ آز فاینَل کوٚرمُت 4 رٮ۪تھ. تُہۍ ہیٚکِو لوکیشَن زَبردست ترٛوومُت فٕلورِنٛگ تہِ سُریو تہِ، واہ یہِ گوٚو حال ماشاء اللہ. یَتھ چھِ وۄنۍ اِنکَمپٕلیٖٹٕے کٲم چھِنا، ماشاء اللہ. یہِ گوٚو حال، تُہۍ ہیٚکِو وٕچھِتھ یہِ چھُ وۄنۍ اِنکَمپٕلیٖٹ، یَتھ چھُ وۄنۍ تھوڑا کوٚرمُت اَسہِ پرٛیمرٕے یوت، ٹھیٖک چھا. تہٕ یِمن اوس تھوڑا فیصل صٲب، یَتھ کیٛاہ چھِ اِنکَمپٕلیٖٹٕے وۄنۍ پینڈِنٛگ نا، ختم بنٛد چھِ اَسہِ یَتھ کَرُن، یُس اَسہِ یہِ سِٹاپ چھِ ییٚتٮ۪ن بۄن وولمُت اَتھ چھِ ختم بنٛد کَرُن یَتھ تہِ یَتھ، یورٕ نہٕ تہِ یورٕ گٔے پینڈِنٛگ، ٹھیٖک چھا. فِلحال تھاوو أسۍ سِٹرِ وِٹرِ پٮ۪ٹھ جوٗرِتھ، یہِ چھُ مگر حال زَبردست بوٚڑ چھُنا، اوٚپُن حال، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ ییٚتٮ۪ن پوٚٹ لٲگِتھ، یَتھ کیٛاہ چھِ کوٚرمُت رنٛگ والہِ ٹٮ۪کٕسچَر، ٹٮ۪کٕسچَر ڈِزایِن ماشاء اللہ، یہِ چھِ زَبردست گوٚمُت چھُنا. یہِ کٔژ فُٹ فیصلہ مکان؟ 1460. سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 2-3. مگر اَکہِ سایڈٕ چھِ 2-3، بیٚیہِ سایڈٕ کوٗتاہ؟ 38 بَے 2-3 چھِ یہِ مکان، یہِ چھُ اوٚپُن حالت تہِ وٕچھِ، یہِ چھِ ماشاء اللہ زَبردست گوٚمُت. ییٚلہِ ماشاء اللہ یَتھ گژھِ ختم بنٛد تہِ، بیٚیہِ گژھِ سپیلنٛگ ویلڈِنٛگ، یہِ ترٛایہِ پَتہٕ اَمہِ کھۄتہٕ آیہِ لوٚگ، ٹھیٖک چھا. تُہۍ وٕچھِو وٕنکٮ۪س کِس چھِ یہِ لوٚگ ترٛاوان زَبردست. چلو اگرے ویٖڈیو پَسنٛد، ویٖڈیو کٔرۍزیو ضروٗری پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیر.